ژےٚ ووتُے 30 ؤری بوزان حیات، زانٛہہ وُچھوتھا حیات؟ یہِ چھا پرنُے یوت کِنہٕ یہِ چھُ وُچھُن؟ یہِ چھا بحثٕے یوت کرُن؟ مناظرے یوت کرُن؟ توجہ، کیٛاہ کُس کرِ کتھ؟ او، ییٚلہِ بیان چھُس نا پتہٕ کران، گُستٲخی معاف، گُستٲخی معاف۔ فاروق اعظمن کٔر کتھ، سٲیِل آو، فاروق اعظمن فرموس، بہٕ بوزے نہٕ۔ تٔمۍ سٲیِلن دوٚپُس، سلیمان چھُ حض علیہ السلام تھوٚد کِنہٕ ژٕ چھُکھ تھوٚد؟ سبحان اللہ۔ أمۍ دوٚپُس سٲیِلن، ژٕ چھُکھ حض تھوٚد کِنہٕ سلیمان علیہ السلام؟ ہاں؟ حضرت فاروق اعظمن فرمونس رضی اللہ تعالیٰ عنہ، فرمونس، نہ، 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 سُہ چھُ پیغمبر، بہٕ کِتھ پٲٹھۍ گژھٕ تٔمِس نِش تھوٚد؟ فرمونس، تٔمۍ بوٗز نہ حض ستہٕ ؤتۍ سٕنٛز کتھ۔ ییٚلہِ تٔمۍ ستہٕ ؤتۍ سٕنٛز کتھ بوٗز، ییٚتہِ ما آسہِ بڈگامیُک کانٛہہ سرینگرُک، ییٚمِس تُہۍ ونان چھِو ستہٕ کُک، تاج کلس، زیٖٹھ تونٛت، رنگ برنگی جانور۔ أمۍ شخصن کوٚرُس عرض، اے فاروق اعظم، سلیمان علیہ السلامن ہے ستہٕ ؤتۍ سٕنٛز کتھ بوٗز، میٲنۍ کیازِ بوزکھ نہٕ ژٕ؟ فاروق اعظمن فرمونس، پوٚز چھُ، پوٚز چھُ، پوٚز چھُ، پوٚز چھُ، مےٚ گوٚو خطا۔ ییٚلہِ کیٛاہ بہٕ چھُس امیر اعلیٰ، امیر المومنین، ہیڈ آف the state, مٹا گواہ روز مٹا، گواہ روز مٹا، گواہ روز مٹا، گواہ روز مٹا۔ علمدار سٕنٛدۍ ترٛاوَے فایل، علمدار سٕنٛدۍ ترٛاوَے فایل۔ گواہ روز مٹا، گواہ روز مٹا، گواہ روز مٹا۔ یِمن نہ چھے پتہ یہِ کیٛاہ چھُ پران میانہِ مٹا۔ میانہِ مٹا کتھ مٲدانس ترٛووتھس۔ یِمن چھے نہٕ پتہ یہِ کیٛاہ چھُ ونان۔ یِم ہا دِل جگر کڑان نٮ۪بر وٕنکٮ۪س۔ یِم ہا خوٗن پنُن چھکان وٕنکٮ۪س۔ یِمن چھے نہٕ خبر جوانن۔ یِمن چھے پتہ بس یِہوٚے ریڈی میڈٕے۔ ریڈی میڈٕے یوت چھے یِمن پتہ۔ یِمن چھے نہٕ فاقن تہٕ نِندرن عادت، سفرس عادت۔ مٹا یِمن کر از پنُن نظرِ کرم۔ یِم کرُکھ بیدار۔ اِندی پاس کر مےٚ تہِ بیدار۔ جوانو توجہ۔ فاروق اعظمن فرموو، "اے خلقن کیٛاہ گوٚو؟" ممبرس پٮ۪ٹھ۔ خلقن کیٛاہ گوٚو؟ یِمن مستوراتن کیٛاہ گوٚو؟ یِم چھِ مہر منٛگان زیادٕ۔ یِم چھِ مہر منٛگان زیادٕ۔ یِمن کیٛاہ گوٚو؟ بُڈٕ موجا اکھ گٔے پٔتھۍ کِنۍ کھڑا۔ ہتو، بہٕ گوس گرٕ پتہٕ گرٕ مولوین۔ گرٕ پتہٕ گرٕ گوس۔ مےٚ آو نا اَتھِ۔ ترٛاو تھوٚد وۄتھ۔ وۄتھ تھوٚد۔ مےٚ چھُ صحیح حدیث پوٚرمُت۔ صحیح حدیث اوس مےٚ پوٚرمُت۔ صحابی سُنٛد اوس اکھ اَتھٕ۔ صحابی سُنٛد اوس، نبیَن روٚٹ اورٕ دۄیو دَچھِ پاکو۔ بہٕ گوس بٔڑِس مولویَس گرٕ۔ یہِ چھُ مےٚ اورٕ ترٛےٚ اونٛگجہِ پِلناوان۔ کٔژ اونٛگجہِ؟ مولویَس تہٕ منسٹرس گژھِ گژھٕنۍ فرق۔ کتھ کرو؟ خاص کر تٔمِس مولویَس یُس ییٚمِکۍ دم دِیہِ۔ تٔمِس گژھِ نہٕ گولہِ ہُنٛد خوف آسُن۔ نہ، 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 کِتھ کٔنۍ؟ سۄ نے گولی بنے نہٕ وُنہِ۔ سۄ بنے نہٕ وُنہِ۔ اوا، اوا۔ تٔمِس گژھِ نہٕ اَتھ پٮ۪ٹھ آسُن۔ تۄہہِ چھا سمجھ یِوان کِنہٕ نہ؟ وارٕ بوز۔ بہٕ رووُس وۄنۍ۔ مےٚ چھُ موضوع آسان تَمہِ، ییٚمہِ ساتہٕ بہٕ زبٲنۍ پَرٕ نا کینٛہہ، اَنٛد لَگہِ نہٕ کَتھِ۔ اَنٛد لَگہِ، مےٚ چھُ آزمومُت یہِ۔ بہرحال توجہ۔ بُڈٕ موج گٔے پٔتھۍ کِنۍ کھڑا۔ عرض کوٚرُن، یا عمر، تُہۍ کیٛاہ وَنان، مستورات چھِ مہر ہٮ۪وان زیادٕ؟ قرآنے وَنان قنطارا، قرآنے وَنان ڈیرٕ وٲے دِیِو۔ کیٛاہ دِیِو؟ ڈیرٕ وٲے، یعنی تَمہِ ساتہٕ اوس دینار آسان سۄنہٕ سُنٛد، درہم آسان چاندِ ہُنٛد۔ ییٚتہِ چھُوا جوانو؟ زُو وَنٛدو، توجہ۔ قرآنے وَنان ڈیرٕ وٲے دِیِو۔ ییٚلہِ بُجہِ ماجہِ کٔر نا کَتھ، فاروق اعظمن فرمونس، ہے، ژٕ کَتہِ زانکھ قرآن؟ ہے، بہٕ چھُس امیر المومنین، ژےٚ کۄس سند چھے؟ نہ، نہ۔ یہِ چھُ بے پیٖر پرن وٲلِس پتہٕ یی گژھان۔ یہِ ما چھُ پھُٹان؟ یہِ چھُ أمِس پٔرۍ پٔرۍ زیادٕ کھسان یَتھ۔ تُہۍ چھِوا ییٚتہِ؟ یہِ چھُ مولانا روم ونان۔